بجی چھن ٹک ٹاک پہ مکلانے چینس پیو پتہ ٹک ٹاک بند کرن یہ تہ گو یہ ٹک ٹاک بند ان پتن دپ ما بنا بریل ریل تہ مکلائے تہ ونگے یوٹیوبر یوٹیوب تہ مکلے پتہ گئی ولاگر ولاگر تہ مکلے وچھ بے حیا یہ چھن نن وان پارکن اندر وچھ سانی بچی بہارن سی وچھ سانی بچی بنگالن سی کاش فاطمہ زہرا رضی اللہ تعالی عنہ سیرت حوالہ تہ مے اور مالن تہ چھ یہ خطا تکیاز اسہ سارنی معاملاتن اندر مسلہ اوس آسان مالس سۭتۍ باوان آز چھ مالن تہ اولادن درمیان گیل نہ مال سی اولادن ہند مسائل پتہ نہ اولاد یژھان مالس سۭتۍ تم کمنکیٹ کرن نتیجہ نیران خرابی پتہ یل دستار میچ سۭتۍ رلان پتہ دپان ٹور دپان یہ کیا گو وقت پہ گھو بیدار حالات واریاہ دیگر بچن ہندس بارس مز خاص کر بچن ہندس بارس مز خاص کر آج اعلان طور غور کر اور سان بچی فخر کر فخر کر بہت رات اخ ویڈیو وچان سان اخ بچی اکس بہارس ستھ کر ام پتہ ون امت موج عائشہ رضی اللہ عنہ اور یہ حدیث چھنا امام ترمذی شیخ البانی ونان صحیح ما رأیت احدا مے چھ آج تائ وچمت کانہ اخ اشبہ صمتا ودلا وحدیا برسول اللہ صلی اللہ علیہ وسلم فی قیامها وقعودها مشابہت تھوان نبی سۭتۍ عادتن مز اتوارن اندر سیرتس اندر کردارس اندر وتھنس تہ بیہنس اندر من فاطمہ بنت رسول اللہ سوائے اس فاطمہ فاطمہ اس پکان نبی سندی چالی اعتبار فاطمہ اس بیہوان نبی سندی چالی اعتبار فاطمہ اس وتھان نبی سندی چالی اعتبار فاطمہ اس تمے اخلاق تمے عادات تمے اتوار یم اس امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم ام پتہ سیدہ عائشہ کران بیس ذکر تھی چھو کوتاہ محبت اس امس فاطمہ سے ابن حبان اندر حدیث شیخ شاہ برنوت اسناد صحیح لکھان ما رأیت احدا مے چھ کان اخا وچھمت کان اشبہ کلام یم سند کلام آشا رلان رسول اکرم صلی اللہ علیہ وسلم و حدیثا یا کتھ آشا رلان برسول اللہ صلی اللہ علیہ وسلم من فاطمہ سوائے اس لخت جگر فاطمہ رضی اللہ عنہ وکانت اذا دخلت علیہ یلی یلی فاطمہ اس یوان پنس باب صوبس نش وچ حض یل بچی اس گھر یمس خاندر آشف کورمت کیا گھس کر امس بچی کف گھس امس استقبال کر یہ ہچنو چھ رسول اکرم صلی اللہ علیہ وسلم یلی بچی اس یوان عائشہ کران بیان دپان یلی بچی اس یوان فاطمہ اس یوان کام الیہا نبی اس تھود وتھان اللہ اکبر نبی اس تہند خطر تھود وتھان تمہ پت وکبلہا پتہ چھ بوس دیوان یہ کرو بچین محبت یہ پیار دیو پنین بچین یہ امانت سوزمت بیکی یہ امس آسان یہ دگ امس آسان یہ درد امس آسان یہ احساس اور یہ احساس اظہار کر رسول اکرم یم پنہ نشس پہ تھود وتھان پتہ پنہ بچی بوس دیوان ورحب بها پتہ استقبال کر یہ تو یوت نہ کی واخذ بیدها پتہ اس کر پنس اتس تھا واجل سہا فی مجلس یہ پان بہت پن جائے کر خالی ات بہن سیدہ فاطمہ زہرا رضی اللہ تعالیٰ یوتہ ماں یوتہ محبت یوتہ تعظیم وکانت ہی ام پہ بی بیان رابی کر بیان وہ یم سات نبی اس اہد گھر یعنی وارو وی مالن تہ حق یم آن پن بچن ہند وارو گھان یم آن پن بچن خبرات رنان یلی وی بچی ہند وارو اس گھان یہ کر امت موج عائشہ بیان وکانت ہی اذا دخل علیہا یلی وی نبی اس سیدہ فاطمہ نشن قامت الی فاطمہ اس تھود وتھان فقبلت ہو اور ام پتن اس بوس دیوان پنس باب رسول اکرم صلی اللہ علیہ وسلم یوتہ تعظیم یوتہ محبت یوتہ مائے اس پان راوی کر بیان یہ چھنا امام محمد صوب رحمہ اللہ اتہ چھ صحابہ بہت ژور رکھ دکھ زرے اور یپر دکھ بیاکھ صحابہ گئی حیران یت پہ نش زہیں رسول اکرم کر صلی اللہ علیہ وسلم آز کی حدیث الفاظ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کر بیان خط رسول اللہ اک دل کھینچ لکیر اخ رسول اکرم وسلم فی الارض اربعۃ خطوط مگر ژور لکیر دکھ زمینس پہ دکھ ژور لکیر قال ام پہ پرژھ سوال تہ تدرون ما هذا
تاشب بعد ما كيا جتيم صور لكير أنام صور لكير كياشي فقالوا الله ورسوله عالم روبها زانا بيتر تهند زان رانو سو زانا رسول أكرم صلى الله عليه وسلم فقال رسول الله صلى الله عليه وسلم فرموا أفضل النساء أهل الجنة يمدن جنتو أندر زيني غسن جنت اسمه داخل تم من شو صور زيني سردار أفضل زيني يم جنتي جن زانا نهي سردار آسان مدير توا يم صور رك ونك خديجة بنت خويلد سجين نبي أزغر واجين سيدة خديجة رضي الله تعالى عنها أمس كارج إن شاء الله كنت سأتم مناك بيان دائم كورك بيان وفاطمة بنت محمد دائم قيمي لختي جگر سيدة فاطمة زهراء رضي الله تعالى عنها وآسية بنت مزاحم امرأة فرعون دائم قي آسية أمس مولوس نام مزاحم یہ گئی خاندارین وقت کس تاغوت اس اس تیمی دن تاغوت اس اس پار سوزنا انا رب کمل آلا سوگو پھر آون تیم سوز خاندارین سو گئی آئی سی رضی اللہ تعالیٰ یا علیہ السلام پر اور چوریم کرو بیان و مریم ابن تو عمران عمران سوز بچی عیسیٰ علیہ السلام سوز موج سیدہ مریم علیہ السلام توی جس میں چور لکیر ہم چھ تمام جنتو چن خاتون ہنزا سردار یہ مناقب یا یم چیز ہے سیدہ فاطمہ رضی اللہ تعالیٰ آخری روایت ہے بابا خطبہ اولا اختتام کر امت اس موج عائشہ کرا بیان رضی اللہ تعالیٰ عنہ زندگی مبارکی چھ آخری لمحہ رسول اکرم صلی اللہ علیہ وسلم فاطمہ آئی راوی کرا بیان اقبلت فاطمہ تمشی کان مشیتہا مشی النبی یعنی یہ عائشہ رضی اللہ عنہ کرا بیان یلی پکان اس نا یہ فاطمہ أمس اس برابر چال رسول اکرم یس تہندی چالی اعتبار پکان یلی وہ یہ آئی فقال نبی صلی اللہ علیہ وسلم مرحبا یا بنتی ام ساتن تکلیف اوہ تکلیف اس من گو پت انتقال ام یہ چی پنی بچی کرن استقبال استقبال چی مرحبا چی مین بچی ثم اجلسها عن یمین او عن شمال راویش شک یا بہنوک دشنیان نت بیان اوک کوریا ثم اسر الیھا حدیثا کانستل ون ہوس کیا تھے کوستان کاف نی کانستل تبک فاطمہ چھ ودا شریوا چھ ودا فقلت لها لما تبقين مکر عرض یعنی عائشہ رضی اللہ عنہ وانا مول فاطمہ رضی اللہ تعالی عنہ چھ کیا جواب تھا کم چیزن ودن اوک ثم اسر الیھا حدیثا فزہکت أنا پتن گو کیا ٹائم بیا کس ٹائم کس ونی ہس کان استل یمو ترو اس مگے زیاد کیو نہ سی می پد می ون بی می فاطمہ ما رایت کل یوم فرحر اقرب من حزن می چون زہ وش مول غم تو خوشی گت پٹ نزدیک یعنی اتھی خوشی اتھی غم بڑ ہتو واد پترو اس فسالتھا می پرس اما قال اتمتل ای ون می ور فاطمہ واپس فقالت ما كنت لأفشي سر رسول الله بكرنا النبي سندي راز فاش إنا إمنا كان ماني كاري كي يكو سينا در سينا بيا خيلي إيش ماري أصاب تيم دبا كي يكاتش تيم كي پاكا سينا وكي تاچا ألغا خواي بي پاكا سو چه سينا پر تران سينا سو كي پور تور تهندي سينا سو چن پاتا چن سينا در سينا كي إيغاي پت واجه تي يكار وون پت فاتم هاني جواب سيد كربا سري واجه تيم ذكر أيميز وون نسنه ییٚمہِ ساتہٕ نبی ٲسۍ زِندٕ نبی ٲسۍ حیات ییٚلہِ یِم زٕ چیٖز گٔے گۄڈٕ ہیوٚتُن وَدُن پَتہٕ اَسُن پَتہٕ اوٚنُس عایشہ رضی اللہ عنہ ژےٚ کیٛازِ ہیوٚتُتھ وَدُن تہٕ اوسُتھ دَپنَس یہِ چھُ نبی سُنٛد سِر یِوان أنۍ بہٕ اَمہِ پَتہٕ گوٚو واریاہ ٹایم نبی رحمت صلی اللہ علیہ وسلم کوٚر انتقال ییٚلہِ یِم ییٚمہِ عالمہٕ درٛایہِ راوی کَران بیان اَثر را اِلیہ اَمہِ پَتہٕ پرُژھ اَسہِ أمِس عایشہ ووٚن بیٚیہِ اے فاطمہ رضی اللہ تعالیٰ عنہا تَمہِ دۄہ گٔیو یہِ مَسلہٕ ژےٚ ووٚنُت بہٕ کَرٕ نہٕ نبی سُنٛد راز اِفشا وۄنۍ چھُنہٕ اَسہِ منٛز نبی موٗجوٗد وۄنۍ وَن تہٕ ژےٚ کیٛازِ ترٛایِتھ ہیٚژوُتھ گۄڈٕ وَدُن پَتہٕ ترٛٲیِتھ اَسُن یہِ ووٚژھُس اِن جبریٖل کان یُعارِضُنی قُرآن کُل سَنَتٮ۪ن مَرَہ مےٚ ووٚن نبیو کَنَستَل مےٚ اوس یِوان پرٛٮ۪تھ ؤری جبریٖل قُرآنہِ مجیٖدَس دورٕ کَرنہِ ہر ؤری اوس جبریٖل پَران قۄران بہٕ اوسُس تٔمِس سۭتۍ دۄہراوان مگر ؤریَس منٛز ٲسۍ اَکہِ لَٹہِ یہِ کَران یا رَمضانَس منٛز ٲسۍ یہِ اَکہِ لَٹہِ کَران وَإِنَّهُ عَارَضَنِ الْعَامَّ مَرَّتَيْنِ ییٚمہِ ؤری آو جبریٖل دۄیہِ لَٹہِ کَرنہِ اور اَمہِ منٛز کیٛاہ چھُ مقصد وَلَا أَرَاهُ إِلَّا حَضَرَ أَجَلِی مےٚ چھُ باسان مےٚ چھُ یہِ دُنیا
یہ دنیا چھ مے تراو وَإِنَّكَ أَوَّلُ أَهْلِ بَيْتِي لِحَاقًا بِي اور چھے پتہ میانے اہل بیتو مز کمس گژھ مے سۭتۍ ملاقات گۄڈنِچ ملاقات کمس سۭتۍ گژھ مے سۄ گٔے یکس فبقیت مے ہوٚت توے ودو یعنی میٲنِس بابا صوبو چھُ ییٚمہِ اہل مےٚ نیرُن مےٚ ہیوٚت زبردست ودو مےٚ اوس یہِ غمہٕ کیٛاہ آسان فقال امہِ پتہٕ یُس یہِ دوٚیِم کتھ ؤنۍ ہم یتھ پٮ۪ٹھ مےٚ اسُن ترٛوو سۄ ؤنۍ ہم اما ترزینا ان تکونی سیدت النساء اہل جنہ ژٕ چھکھ نہ یتھ پٮ۪ٹھ راج ژٕ چھکھ تمام جنتی خاتون ہِنٛز سردار ژٕ چھکھ تمام جنتی خاتون ہِنٛز سردار او نساء المومنین یا تمام مومن خاتون ہِنٛز ژٕ چھکھ سردار فزہکت أتھۍ پٮ۪ٹھ آو مےٚ اَسُن یا فزہک تہٕ فزارک مےٚ آو أتھۍ پٮ۪ٹھ اَسُن یِہوٚے اوسُم وجہ گۄڈنِکۍ لَٹہِ ہیوٚتُم ودُن تِکیٛازِ نبیو دوٚپ مےٚ چھُ یہِ انتقال کَرُن دوٚیمہِ لَٹہِ ترٛووُم اَسُن دوٚپہم ژٕ چھکھ سارنٕے خاتوٗنَن ہِنٛز اللہ تعالیٰ دِیِن یِہُنٛد محبت سانٮ۪ن دِلَن اَندَر رۄب العالمیٖن کٔرِن یِہُنٛد سُہ محبت اَسہِ اَندَر پٲدٕ رۄب العالمیٖنہ منٛگان چھِ سانٮ۪ن بَچَن تہِ بَناو سیدہ فاطمہ تہٕ زہرا ہِش رضی اللہ تعالیٰ یُس حیہُک لِباس سیدہ فاطمہ سُہ اوس